اسہ وات پتم پانٛژتٲجی ؤری ژتجی ؤری یتھ امبرگڑس یتھ گرڈ سٹی اسہ اوس تنہٕ ایسنشل پاور آسان ایسنشل بہٕ تہِ اوسُس شران ؤرین یتھ منٛز گرڈس منٛز کٲم کران اسہ نہٕ چھپ تہِ ٲس گژھان اسہِ پاور اسہِ اوس تنہٕ آسان پاور یِمن چھُ تنخواہ دیُتمُت تنخواہ چھُ یِمن جٲری ییٚلہِ لوٗکھ چھِ دِنہٕ تیٚلہِ چھُ یِم تہِ وٕنکیٚنس گورمینٹس اپیٖل کران کہِ یُس ہسا اَسہِ سۭتۍ وٕنکیٚنس یہِ ناانصٲفی دۄکھ بٲزی یِوان کرنہٕ چھِ پٔتمیو ژورو ؤرۍ یو پٮ۪ٹھ مگر اَسہِ ہسا چھِ گژھان یورٕ اَسہِ ایٚگزنس نِش یور چھِ یِوان یِم چھِ وَنان ایٚگزن ایٚگزن کو بولو ایٚگزن چھِ وَنان تُہۍ گٔژھِو اے ایس اے یِن چھُ اے ای چھِ تَتہِ وَنان جے ایس وَل سا یوٗرۍ یِمن وَنان لیول ٹوٗ لیول ٹوٗ چھِ کاغذ بَناوان پَتہٕ چھِ وَنان لاسٹس پٮ۪ٹھ یہِ ایس ای صٲب أنِو فِزِبِلٹی یہِ چھا اَسہِ آیہِ فِزِبِلٹی یہِ چھا سٲنسٕے مالَس وۄنۍ ہسا چھِ أسۍ وَنان چانہِ چینلہِ وَسادَتہٕ کہِ گورمینٹس ٹھیٖک ہسا چھُ اَسہِ چھَنہٕ فِزِبِلٹی کِہینۍ یہِ فِزِبِلٹی تہِ گٔیو ژےٚ اَسہِ کٔرِو سا کٲم اَسہِ تھٲیِو تُہۍ مالَس ژٔٹتھٕے یہِ پاوَر أسۍ کَرو فیٖس جمع اَسہِ گژھن رۄپیَس 2 لَچھ 3 لَچھ جمع أسۍ اَنو پَنُن ٹرٛانسفارم اورٕ سُہ ٹرٛانسفارم لاگو تَمہِ ساتہٕ کَرو أسۍ تۄہہِ آلو والا یَتھ دِیِو اَسہِ کَنیکشَن یَتھ دِیِو اَسہِ پاوَر لٲگِتھ چاہے أسۍ تھٔکوٕ ٹرٛانسفارم والان والان کھالان کھالان واریاہَن لٔڑکَن ہسا لوٚگ اَسہِ راتہٕ پٮ۪ٹھ اَتھَن تہِ زنٛگَن تہِ اگر یہِ ٹرٛانسفارم اَتھ ؤسِتھ پیوٚو اَتھ پٮ۪ٹھ گوٚو قتل پَتہٕ ہسا چھِ أسۍ فیس بُکَس پٮ۪ٹھ وٕچھان ہے وٕچھِو سا یِم بِچار یِم ہسا لٔگۍ پاورَس یِمَن بِچارَن یِم ہسا ٲسۍ ڈیلِویج لیبَر یِم ہسا لٔگۍ پاورَس سُہ گوٚژھ نہٕ اَسہِ صُبحَس گژھُن سٲنِس مالَس منٛز اَمہِ برونٛہہ ہسا آیہِ أسۍ یور أسۍ چھِ أمِس ییٚلہِ تہِ أسۍ یور آے اَسہِ چھِ یی نہٕ ییٚتہِ اَسہِ یا نہٕ یہِ ہوتا ہے اَسہِ چھِنہٕ ییٚتہِ آسٲنی سُہ چھُ کران صرف کاغذن دَسخت کیٛاہ وۄنۍ گورمینٹ کانٛہہ تنخواہ نہیں لیتا ہے تٔمِس چھُنہ وٕچھُن عوامَس کیاہ پرابلِم چھِ عوامَس کیاہ دٔلیٖل چھِ ہورٕ حظ چھِ ایل جی اَسہِ وَنان تُہنٛز سٲرٕے پرابلِم پاورٕچ ہسا مۄکلٲو اَسہِ اگر ایل جی گورمینٹ چھِ اَسہِ یہِ وَنان ہمارا پاوَر أسۍ چھِ گرٛڈ سٹیشنَس نزدیٖک کیٛاہ أسۍ چھِ ہمساے گرٛڈس اَسہِ ٲسۍ برونٛہہ وَنان کہِ یہِ ہسا چھُ زٔمیٖن چرٲے تُہنٛز تۄہہِ ہسا چھُو ییٚمیُک زیادٕ حق وۄنۍ چھُنہٕ أسۍ سُہ حق تہِ ژھانڈان کِہیٖنۍ مگر اَسہِ ہسا ہیٚکہِ أسۍ چھِ یوٗتاہ نزدیٖک ڈِپاٹمنٹ بہٕ چھُس وَنان یِم دوٗرِم علاقہٕ آسان تِمن بِچارن کیاہ آسہِ بَنان یہِ چھُ اَمرگڑ ہسا ییٖژاہ زیادٕ اور اَسہِ ہسا گٔے آز 4 ؤری وَنٛدَس منٛز شمع زالان اور أسۍ ٲسۍ شمان تَلان پَنٕنۍ زِندگی ییٚلہِ کہِ زَن ہِندُستان أسۍ چھِ وَنان یہِ ہسا چھِ ڈِجِٹَل ڈِپاٹمنٹ کون سا ڈِجِٹَل ڈِپاٹمنٹ ہے یہِ ڈِجِٹَل یہِ ہسا یہِ حکوٗمت ہسا چھِ وٕنکیٚنَس ڈِجِٹَل ڈِپاٹمنٹ ہسا چھِ سورُے مگر أسۍ چھِنہٕ تَران فِکرے شمان تَل چھِ أسۍ پَنٕنۍ زِندگی گُزاران آز گٔے 4 ؤری یہِ کٲم کَران بہٕ چھُس ڈِپاٹمنٹَس وَنان ایٚگزَنَس وَنان ایس سی یَس وَنان سٲنِس اے ڈَبٕل ای یَس وَنان سٲنِس جے ای یَس وَنان سٲنِس اِنسپیٚکٹرس وَنان پھٹو پھٹوار گَنایی محلَس منٛز اَسہِ اوٚنُے ٹرٛانسفارم یوٗرۍ اَسہِ دِیِو بِلہٕ وٕنی ڈِسکَنیکٹ کٔرِتھ یہِ چھُس بہٕ صحیح وَنان کہِ تُہۍ ؤنِو حظ ہماری مانگے ہماری مانگے بِجلی ڈِپاٹمنٹ بِجلی ڈِپاٹمنٹ حالانٛکہِ مےٚ چھِ یہِ تہِ پَتہ شریعتَن چھُس نہٕ بہٕ یہِ جٲیِز کَران کِہیٖنۍ کیٛازِ جُکنا صرف اللہ کے سامنے ہے جُکُن چھا صرف کَس برونٛہہ کَنہِ ییٚتہِ تو مخلوٗق بیٹھے ہے یہاں پَر مگر أسۍ چھِ وٕنکیٚس تِمن ظٲلمَن اَنڈَر آمٕتۍ تِمن ظُلمَن اَنڈَر آمٕتۍ یِم اَسہِ مجبوٗر چھِ کَران یہِ کَرنہٕ خٲطرٕ اَتھ پٮ۪ٹھ گژھِ نہٕ اَسہِ بیٛاکھ گژھُن ناراض یہِ ہم اس لیے کَر رہے ہے کیونکہِ سٲنۍ بَچہِ چھِنہٕ صُبحٲے ہٮ۪کان بُتھ ژٔلِتھ اور سانہِ خاص سانہِ عورت سانہِ مستوٗرات چھِنہٕ ہٮ۪کان صُبحٲے بُتھ ژٔلِتھ اس لیے ہم مجبوٗر ہو گٔے ہے تَوَے چھِ أسۍ وَنان أسۍ گٔے وٕنکیٚس یَتھ ڈِپاٹمنٹَس منٛز اَمہِ موٗجوٗب مجبوٗر یُن نَتہٕ چھِنہٕ ایٖمان یہِ چیٖز مانان کِہیٖنۍ بہٕ کیٛاہ جُکہٕ اَسہِ ہِس برونٛہہ کَنٮ۪تھ کیونکہِ جُکنہٕ کے لیے صرف ہمارا أسۍ ہٮ۪کو جُکِتھ صرف اللہ تعالیٰ ہَس برونٛہہ کَنٮ۪تھ اور اِن کے سامنے نہیں جُکیں گے اور ہمیں یہ ڈِپاٹمنٹ قبوٗل نہیں ہے تُہۍ کٔرِو یہِ سورُے مہربٲنی کٔرِتھ یہِ تُلِو تھوٚد أسۍ چھِو تۄہہِ رِکویسٹ کَران یِیِو یَتٕے گوٚو ٹھیٖک یِیِو نہٕ تو ہم ایس ایچ او صاحب کو ہم ایس پی صاحب کو گُزارِش کَرتے ہے کہِ ہم لاین آرڈر کو ہم قانون کو نہیں توڑیں گے مگر اگر ہمارے ساتھ یہی ہوا تو ہم روڈ پر مجبوراً آئیں گے اور مجبور ہو کر آئیں گے اس وقت ہم ایس ایچ او صاحب سے جو ہمارا کنسرن ہے کہ ہمارے ساتھ اس وقت زیادتی نہیں ہونی چاہیے کیونکہ ہمیں روڈ پر یہ مجبور کر رہے ہیں آنے کے لیے بجلی ڈپارٹمنٹ ہماری مانگے ڈِپاٹمنٹ ہماری مانگے ہماری مانگے أسۍ کران